حالانکہ اتھ اندر گژھِ نہٕ آسُن یہِ چیٖز، نہ حظ، أسۍ حظ چھِ ییٖژاہ عملہٕ کران، نہ حظ، ژےٚ چھےٚ تران فکرِ، أسۍ چھِ ییٖژاہ عملہٕ کران۔ ییٚلہِ عمل کرو نا، یہِ عمل گژھِ، اتھ منٛز گژھِ آسٕنۍ ندامت، یہِ عمل گوٚژھ قبوٗل کرُن رۄبِ، یہِ کتہِ ہیٚکہِ پتہٕ؟ بلکہِ چھِ لیکھان علماء، دپان کہِ اخلاص گوٚو یی، یِتھ کٔنۍ ژٕ پنٕنۍ گۄناہ مٔشراوان، تِتھ کٔنۍ مٔشراو ژٕ پننہِ نیکی۔ اتھ چھُ پڑاون منٛز ژےٚ پڑاو کرُن طے قبر۔ اتھ چھُ ژےٚ پڑاون منٛز طے کرُن پگاہ میزان۔ ژےٚ چھُے پڑاو منٛز پُلِ صراط۔ ژےٚ چھُے پگاہ نامہ اعمال۔ اتھ نہ حظ چلہِ نہٕ تسکیٖنو سۭتۍ کینٛہہ۔ تسکیٖن چلہِ نہٕ اتھ کینٛہہ۔ بلکہ چلہِ والباقیات الصالحات۔ تِم عمل، یِم صالح عمل آسن۔ کم سے کم گژھِ اَسہِ پننہِ جایہِ، پننِس پانس دۄہ گُزٲرِتھ کالچس کرٕنۍ جانچ۔ اما میون دۄہ کُکُنتھ گوٚو آز؟ بہٕ چھُسا رۄبس کُنُے پکان کِنہٕ بہٕ چھُس بیٚیہِ کُنہِ وتہِ کُن پکان؟ پتہٕ گٔے أسۍ حنفی پننہِ جایہِ، شافعی پننہِ جایہِ، مالکی پننہِ جایہِ۔ کانٛہہ زن تھاوِ پننہِ جمٲژ ناو اہلِ جنت، مگر نہ نماز، نہ روزٕ، نہ رٕژر، نہ باقٕے باقٕے چیٖز، دپہِ نہ حظ بہٕ چھُس تیٚلہِ تہِ اہلِ جنت۔ چلیا؟ چلہِ ما؟ امہِ خٲطرٕ چھِ کوٗشِش کرٕنۍ اخلاص سان۔ پرٛٮ۪تھ کانٛہہ عمل چھِ کرٕنۍ اخلاص سان۔ پرٛٮ۪تھ کُنہِ عملہِ چھُ شرط اخلاص۔ پرٛٮ۪تھ کُنہِ عملہِ چھُ شرط اخلاص۔ تمام قٕسمٕکۍ حمد و ثنا، شکر و سپاس، بزرگی برتری، وحدہ لا شریک ربس حق۔ امہِ پتہٕ ٲسِن لاتعداد درود و سلام، درود و رحمت، درود و برکات حضرت خیر الانام محمد عربی صلی اللہ علیہ وسلم پٮ۪ٹھ۔ آو سب سے بہتر بنیے۔ ؤلِو بٔنِو ساروی کھۄتہٕ بہتر۔ أسۍ کُس چھِنہٕ دُنیاہَس منٛز بہتر گٔنٛزراوان؟ أسۍ چھِ گٔنٛزراوان دُنیاہَس منٛز بہتر سُہ، ییٚمِس مال آسہِ زیادٕ، ییٚمِس دولت آسہِ زیادٕ، ییٚمِس بزنس آسہِ زیادٕ، مگر رب العالمین چھُنہٕ أمِس بہتر بناوان۔ یعنی مراد چھُ کہِ بہتر چھُنہٕ اللہ تعالیٰ ہس نزدیٖک یہِ۔ اللہ تعالیٰ چھُ فرماوان قرآن مجیدس اندر، المال والبنون زینة الحیاة الدنیا۔ یہِ مال، یِم اولاد، یِم چھِ دُنیاہٕچ زیٖنت۔ کیازِ مالُک تہِ چھُ اَسہِ تجرُبہٕ اور اولادن ہُنٛد تہِ چھُ تجرُبہٕ۔ کُنہِ جایہِ ووٚن قرآن مجیدن، المال والبنون فتنة، یعنی مال تہٕ اولاد چھُ فتنہٕ۔ مگر ییٚتہِ چھِ پوٗرٕ زندگی منٛز انسانس یِمے زٕ چیٖز گژھان حٲصِل۔ یہِ چھُ یتھ صوٗرتس اندر فتنہٕ، ییٚمہِ ساتہٕ یہِ مال، ییٚتہِ چھِ أسۍ دپان میون مال، یہِ چھُنہٕ صحیح کینٛہہ، میون مال، سون کتہِ چھُ مال؟ اللہ تعالیٰ چھُ دپان مےٚ دیُتُے مال، یہِ چھا سون وۄنۍ کِنہٕ یہِ چھُ پروردگار؟ ییٚلہِ یہِ پروردگار سُنٛد، تیٚلہِ کتہِ گوٚو میون؟ اَسہِ چھُ وَنُن، بہٕ ہسا دِمہٕ تَمہِ مالہٕ اندر کینٛژھا یہِ عطا کوٚرُم رۄبِ کاینات۔ اگر یہِ مال انسان غلط طریقہٕ استعمال کرِ، تیٚلہِ چھُ فتنہٕ۔ اگر نہٕ مالس صحیح استعمال گوٚو، تیٚلہِ چھُ فتنہٕ۔ اگر اولاد صحیح ڈنگس اندر استعمال گوٚو نہٕ کینٛہہ، تیٚلہِ چھُ فتنہٕ۔ اَسہِ چھُ وٕچھُن گرِ، یہِ سون مال تہٕ سٲنۍ اولاد کتٮ۪تھ چھِ۔ اتھ چلہِ نہٕ شتر مرغہٕ سٕنٛدۍ پٲٹھۍ أچھ ٹوٗنہِ۔ أچھ ٹوٗن چھُنہٕ اتھ حل کینٛہہ۔ یعنی شتر مرغ چھُ اکھ جانور اکھ، ییٚلہِ سُہ وایرلیس چھُ وٕچھان، سُہ چھُ أچھ ٹُوان۔ وایرلیس چھُ آسان گژھان یہِ رَٹُن۔ اگر یہِ أچھ مٕژرِتھ أمِس وایرلیس تھاوِ نظر، اَژیٛا ما کُنہِ کھٲرِس تل، بچا ما؟ اَسہِ ییٚلہِ کانٛہہ نصیحت چھِ واتان، أسۍ چھِ أچھ ٹُوان۔ یعنی ییٚلہِ مےٚ ووٚن مال چھُ فِتنہٕ، اگر یہِ فِتنَس منٛزٕے اوس، یہِ چھُ أچھ ٹُوان، نہ حظ وَنُن اوس کیٛاہ تام، بہٕ حظ مٔشرایہِ یہِ بس۔ اَتھ برعکس اگر یہِ مالس پٮ۪ٹھ غور و فکر کرِ، یہِ مال چھا صحیح وتن لگان کِنہٕ؟ اما میٲنِس اولاد سٕنٛز لیول کتٮ۪تھ چھِ؟ یہِ اولاد چھا فرمان بردٲری کُن پکان کِنہٕ یہِ اولاد چھِ نافرمٲنی کُن پکان؟ پتہٕ چھِ دپان، مولوی صٲب، وۄنۍ کر دعا، اولاد چھُ نافرمان۔ ییٚمہِ ساتہٕ نظر ٲس دِنۍ، ییٚمہِ ساتہٕ اَتھ سَزُن اوس، ییٚمہِ ساتہٕ اَتھ موقعہٕ اوس، ییٚمہِ ساتہٕ اَتھ علاج اوس، تَمہِ ساتہٕ چھُ یہِ بے خبر روزان۔ بلکہِ وَنہٕ بہٕ، والدینن چھِ یہِ ذمہٕ دٲری دۄہ کٹٲیِتھ کم سے کم گوٚژھ یہِ کالچس جانچ بچن کُن کرُن۔ یہِ گوٚژھ بچن ایگزام کرُن، وٕچھِنۍ میٲنۍ بچہِ کتٮ۪تھ چھِ، میانٮ۪ن بچن اندر کۭژاہ فرمان بردٲری چھِ، میانٮ۪ن بچن اندر کۭژاہ تربیت چھِ۔ تُہۍ کٔرِو یاد سُہ بُزرگ، ییٚمۍ اکھ کِتاب چھِ لیٚچھمٕژ اَسہِ، بچوں کی تربیت کیسے، اور اتھ منٛز چھُ اکھ واقعہ۔ دپان، اکہِ دۄہ نیوٗ أکۍ شخصن أکِس عالمس نِش، دوٚپنس، تَلہٕ حظ ییٚمِس میٲنِس بچس کر تہٕ تربیت۔ بچہٕ سٕنٛز عمر ٲس 13 رٮ۪تھ۔ دوٚپنس، بچس چھے تربیتٕچ عمر گٔمٕژ۔ ہوٚتھس دوٚپنس، نہ حظ، مےٚ نہ حظ تٔر نہٕ یہِ کتھ فکرِ کینٛہہ۔ میون بچہٕ چھُنہٕ دۄدس قٲبِل، أمِس کۄس تربیت کرٕ ہا بہٕ لۄکٹِس بچس، أمِس نوزائیدٕ بچس؟ دوٚپنس، بچس چھِ تربیت کرٕنۍ ماجہِ ہٕنٛدِ شِکمہٕ۔ أسۍ کۭتیاہ گٔے؟ أسۍ کۭتیاہ لاپرواہ؟ رۄب دپان، مال والبنون زینت الحیات الدنیا۔ یہِ چھُ دُنیاہٕچ زینت، چھُ رۄب ونان۔ چھُ دُنیا سجاوان، اگر نہٕ ہُہ سیٚزر آسہِ۔ اڑٮ۪ن چھُنہٕ تہِ تہِ میلان کینٛہہ۔ واریاہ مٲلۍ چھِ یِم پنُن سورُے مال متاع دۄد دِوان أمِس اولادس پتہٕ۔ وۄنۍ چھُ مٲلِس آسان اُمید، وۄنۍ کرِ مےٚ یہِ کانٛہہ سۄچھ، سُہ آسان الگ۔ الگ کیٛاہ؟ الگ گٔے توتہِ کتھا۔ پتہٕ چھَنہٕ آسان والدینن یہِ تہِ پتہ کہِ میون گوٚبُر کتہِ چھُ بسان۔ پتہٕ چھِ والدینٕے دپان، وۄنۍ گوٚژھ مےٚ مُلاقاتٕے نصیٖب۔ یہِ چھَنہٕ عام کانٛہہ کتھا کینٛہہ، تُہۍ ہیٚکِو غور و فکر یِمن کتھن پٮ۪ٹھ کٔرِتھ۔ بلکہِ فرمان رۄب، بوٗزِو، بہتر تہٕ اچھٲیی، والباقیات الصالحات، باقی روزن وٲلۍ چھِ ژےٚ صالحات، اچھٲیی چھے روزن وٲلۍ۔ یتھ اکھ شاعر چھُ ونان، وما ابن آدم الا ذکر صالح او ذکر سیء یسیر بها الکلام۔ دپان، یہِ آدم سُنٛد اولاد چھُنہٕ کِہیٖنۍ الا ذکر صالح او ذکر سیء یسیر بها الکلام۔ دپان، یہِ آدم سُنٛد اولاد چھُنہٕ کِہیٖنۍ سوائے چھُ یا تہِ رٕژ ذِکِر، نتہٕ چھُ یہِ خراب ذِکِر، یتھ پٮ۪ٹھ پگاہ لُکھ کتھ کران۔ یعنی انسانس چھِ یِمے زٕ راستہٕ پتھ کُن، یا چھُ ونان، ہے، یہِ کوتاہ نیک اوس، نتہٕ چھُ ونان، یہِ کوتاہ بد۔ کٲنٛسے ووٚن نہٕ پتہٕ، نہ حظ، یہِ کوتاہ مالدار اوس، نہ حظ، یہِ کوتاہ بٔڑ مۄہنیو اوس، نہ حظ، یہِ کوتاہ ییٚمہِ آیہِ اوس، بلکہِ چھِ دپان، نہ حظ، یہِ کوتاہ نیک۔ اگر أمۍ سُنٛد طور طریٖقہٕ اوس مسجد کُن، یہِ ٲسۍتن عام نٮ۪ماز، یہِ ٲسۍتن عام مؤذن، دپان، مہ حظ وَن کِہیٖنۍ، بانگ کِتھ کٲٹھۍ اوس پران؟ نہ، سُلے اوس یہِ اذان دِوان، چھُنہ؟ لُکھ چھِ خود بخود أمۍ سُنٛد رُت کلام کران۔ یِہوٚے گوٚو والباقیات الصالحات۔ یہِ ژٕ پگاہ رۄب سٕنٛدِ دربار لبکھ، یہِ ژےٚ رۄب سٕنٛدِس دربارس اندر پگاہ درجہ۔ نتہٕ چھُ رۄبِ کائنات فرمان، بل تؤثرون الحیات الدنیا والآخرۃ خیر و ابقی۔ ژٕ چھُکھا دُنیاوی زندگی ترجیح دِوان؟ یہِ چھُ حال۔ حالانکہ چھُ سُے قرآن یُس نٲزِل گوٚو محمد عربی، یِہوٚے ترجمہٕ کرِ حنفی بوے، یِہوٚے ترجمہٕ کرِ شافعی بوے، یِہوٚے ترجمہٕ کرِ مالکی بوے۔ بلکہِ چھِ حالت یہِ، یتھ چھِ سۄے حالت گٔمٕژ، یتھ مالس دِ زکات، نہ حظ بہٕ چھُس نہٕ یپٲری دِوان۔ پتہٕ ییٚلہِ وٕچھان کپٲرۍ، نہ چھُ مال دِنہٕ وول یِوان لبنہٕ، نہ چھُ مال رٹن وول یِوان اتھِ۔ یہِ چھُ دپان، نہ حظ، بہٕ چھُس واریاہ مطالعہ کران، مےٚ حظ چھِ وۄنۍ دیٖنٕچ واریاہ پتہ، مگر قرار نہٕ یہِ کلام بوزنہٕ خٲطرٕ۔ اتھ سۭتۍ نہٕ توجہ کینٛہہ، اُکنتھ نہٕ برابردی کینٛہہ، اُکنتھ نہٕ موقعہٕ کینٛہہ۔ رب چھُ دپان، دُنیاوی زندگی چھُکھ ترجیح دِوان۔ بل تؤثرون الحیاة الدنیا والآخرة خیر و بہتر آ چھُ آخرت۔ باقٕے کتٮ۪تھ ووٚن ربن دُنیا ژٕ چھُکھ باقٕے؟ دُنیاہس کیٛاہ ووٚن ربن؟ متاع قلیل۔ یہِ چھُ کم کینٛژھا۔ متاع غرور۔ یتھ رب وَنہِ، یہِ چھُ دھوکہٕ، تتھ کیٛاہ سمجھو بہٕ؟ اَڑ لَچھ باقٕے۔ نہ، توتہِ تہِ ترٛاوہون۔ نہ، توتہِ تہِ مانو نہٕ۔ تہٕ رب چھُ دپان، یہِ دُنیا چھُ متاع غرور۔ یہِ چھِ دھوکہٕ۔ بیٚیہِ جایہِ ووٚن ربن، یہِ دُنیا چھُے لعب و لہو۔ یہِ چھُ کھیل تماشا۔ یہِ چھُ کھیل۔ یہِ آسہِ وۄنۍ مۄکلیو۔ أتھۍ ونان رب، دپان، ژٕ چھُکھ دُنیٲوی زندگی ترجیح دِوان، ییٚلہِ کہِ باقٕے چھُ آخرت۔ وٕچھِو حضرت عثمان رضی اللہ تعالیٰ عنہ، تِم ییٚلہِ مزار کِنۍ ٲسۍ گُزران، تِم ٲسۍ زارٕ قطار ودان۔ پرٛژھنَس، اے عثمان رضی اللہ تعالیٰ عنہ، تُہۍ کیٛازِ ونان؟ تُہۍ کیٛازِ حظ ودان اتھ مزارس؟ جواب کیٛاہ اوس؟ اول المنازل یوم القیامہ۔ ٲخرت کیو پڑاو منٛز چھُ گۄڈٕنیُک پڑاو یِہوٚے قبر۔ اتھ چھُ ناو خالدین فیہا ابدا۔ اتھ چھُ پڑاون منٛز ژےٚ پڑاو کرُن طے قبر۔ اتھ چھُ ژےٚ پڑاون منٛز طے کرُن پگاہ میزان۔ ژےٚ چھُے پڑاو منٛز پُلِ صراط۔ ژےٚ چھُے پگاہ نامہ اعمال۔ اتھ نہ حظ چلہِ نہٕ تسکیٖنو سۭتۍ کینٛہہ۔ تسکیٖن چلہِ نہٕ اتھ کینٛہہ، بلکہِ چلہِ والباقیات الصالحات۔ تِم عمل، یِم صالح عمل آسن۔ کم سے کم گژھِ اَسہِ پننہِ جایہِ، پننِس پانس دۄہ گُزٲرِتھ کالچس کرٕنۍ جانچ۔ اما میون دۄہ کُکُنتھ گوٚو آز؟ بہٕ چھُسا ربس کُنُے پکان، کِنہٕ بہٕ چھُس بیٚیہِ کُنہِ وتہِ کُن پکان؟ پتہٕ گٔے أسۍ حنفی پننہِ جایہِ، شافعی پننہِ جایہِ، مالکی پننہِ جایہِ۔ کانٛہہ زن تھاوِ پننہِ جمٲژ ناو اہلِ جنت، مگر نہ نماز، نہ روزٕ، نہ رٕژر، نہ باقٕے باقٕے چیٖز، دپہِ نہ حظ بہٕ چھُس تیٚلہِ تہِ اہلِ جنت۔ چلیا؟ چلہِ ما؟ امہِ خٲطرٕ چھِ کوٗشِش کرٕنۍ اخلاص سان۔ پرٛٮ۪تھ کانٛہہ عمل چھِ کرٕنۍ اخلاص سان۔ پرٛٮ۪تھ کُنہِ عملہِ چھُ شرط اخلاص۔ پرٛٮ۪تھ کُنہِ عملہِ چھُ شرط اخلاص۔ اَسہِ کوٚر اجتماع، اگر اَسہِ آسہِ نا یہِ نیت، أسۍ ہاوو یتھ اَڑ لَچھ بستی کِہیٖنۍ لگہِ۔ اللہ تعالیٰ بچٲیِن سون وقت تہِ تیٚلہِ رایگان۔ رب بچٲیِن تٔمِس۔ اَسہِ تھٲیِن یتھ پروگرامس اندر اخلاص۔ یہِ پروگرام بنِن ییٚمہِ گامہٕ خٲطرٕ باعثِ رحمت۔ یہِ بنِن مغفرت۔ یہِ بنِن اچھٲیی۔ یہِ بنِن رٕژر۔ ییٚتہِ ٲسۍ سٲری صحابہ خٲرس مُتعلق سوال کران۔ مگر حذیفہ بن یمان کتھ مُتعلق اوس کران سوال؟ دپان ٲسۍ، کان الناس یسألون رسول اللہ صلی اللہ علیہ وسلم عن الخیر۔ تمام لُکھ ٲسۍ کران سوال خیرس مُتعلق۔ مگر عظیم صحابی، اللہ تعالیٰ کٔرِن تِہِنٛدۍ درجات بلند اور تِہُنٛد مقام کٔرِن بلند۔ اَسہِ دِیِن صحابہ سۭتۍ وۄتھنُک توفیق تِہِنٛدِس طریٖقس۔ اَسہِ دِیِن تس سۭتۍ محبت کرنُک طریٖق۔ اَسہِ دِیِن تس قدر کرنُک توفیق۔ ییٚمِس صحابس، یِمن اندر گۄڈٕنیُک صحابی چھُ مقام تھوٚن ابو بکر۔ یہِ سوال کران شرس منٛز۔ تِم شرس منٛز۔ تیُتھ گوٚژھ نہٕ گژھُن واقعہ، مےٚ گوٚژھ نہٕ أمِس ڈر آسان، بہٕ گوٚژھُس نہٕ آسُن کُنہِ جایہِ شرس اندر مبتلا۔ یہِ گوٚو صحابی رسول صلی اللہ علیہ وسلم۔ چون تہٕ میون کیٛاہ چھُ حال؟ اَسہِ چھُ نہ شرٕے پتہ، نہ چھِ شرسٕے سَزان۔ أسۍ چھِ أکِس اکھ تگدو کران دُنیٲوی طور، کران یۄس اُخروی طور۔ تَلہٕ حظ بہٕ وَنہٕ یَتھ بستی۔ أسۍ چھا دروٗدس اندر کران مان مان، بہٕ پرٕ آز 2000 دروٗد، 100 دروٗد، 50 دروٗد؟ یہِ چھُ اکھ دروٗد پران، بس کران لڑاے۔ أسۍ گژھو، چلو حنفی بایا، شافعی بایا، تلہٕ ژےٚ کۭتیاہ دروٗد پٔرِتھ آز؟ تلہٕ بہٕ وٕچھِ ژےٚ کۭتیاہ پٔرِتھ، بہٕ پرٕ امہِ کھۄتہٕ زیادٕ۔ کیٛاہ دروٗدس چھَنا آمٕژ اہمیت کہِ زیادٕ زیادٕ پٔرِو دروٗد جناب محمد عربی؟ البتہ طریٖقہٕ چھُ سُے اپناوُن یُس حوالہٕ کوٚر محمد عربی۔ بعض مرتبہ چھِ اَسہِ یِوان وَنان، نۄم نہ حظ چھُ دروٗد پران۔ بہٕ چھُس دَپان، تُہۍ دٔپِو یُتُے یِم چھِ نٮ۪ماز پران۔ ییٚلہِ تُہۍ ؤنِو نٮ۪ماز چھِ پران، تیٚلہِ نہ آسہِ نہٕ سۄے نٮ۪ماز توٚتام کینٛہہ، یوٚتام أسۍ اتحیاتس اندر پرو، اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد۔ گوٚو تیٚلہِ آسہِ گوٲہی کہِ یُس نٮ۪ماز یہِ دِیہِ اَسہِ گوٲہی، یِم چھِ نٮ۪ماز پرن وٲلۍ، تیٚلہِ ٲسۍ لازمی دروٗد پرن وٲلۍ۔ حالانکہ اتھ اندر گژھِ نہٕ آسُن یہِ چیٖز، نہ حظ، أسۍ حظ چھِ ییٖژاہ عملہٕ کران، نہ حظ، ژےٚ چھےٚ تران فِکرِ، أسۍ چھِ ییٖژاہ عملہٕ کران۔ ییٚلہِ عمل کرو نا، یہِ عمل گژھِ، اتھ منٛز گژھِ آسٕنۍ ندامت، یہِ عمل گوٚژھ قبوٗل کرُن رۄبِ، یہِ کتہِ ہیٚکہِ پتہٕ؟ بلکہِ چھِ لیکھان علماء، دپان کہِ اخلاص گوٚو یی، یِتھ کٔنۍ ژٕ پنٕنۍ گۄناہ مٔشراوان، تِتھ کٔنۍ مٔشراو ژٕ پننہِ نیکی۔ بہرحال، بہٕ کرٕ أتھۍ پٮ۪ٹھ اتفاق۔ اَسہِ چھِ ییٚتہِ استاد محترم، محترم ریاض احمد وانی صٲب المدنی۔ أسۍ دِمو یِمنٕے موقعہٕ اَسہِ ہیٚچھناوَن۔ مےٚ یہِ طالب علم ییٚتٮ۪تھ کھڑا گژھُن، مگر جماعت کہِ حوالہٕ چھُکھ مےٚ ییٚتٮ۪تھ حُکُم کوٚرمُت۔ بہٕ آسہٕ تۄہہِ برونٛٹھ کُن۔ اللہ تعالیٰ ہَس منٛگو دُعا، عرشہٕ والہِ آغا اَسہِ کر ہدایت، اَسہِ تھٲو ہدایتس پٮ۪ٹھ ثابت قدم۔ عرشہٕ والہِ آغا سون ٲخری پڑاو تہِ کٔرۍ زِ صحیح۔ عرشہٕ والہِ آغا یِم یتھ گامس اندر گُزریمٕتۍ، تِمن کٔرۍ زِ مغفرت۔ کینٛژو چھِ دعا، یعنی دعا خٲطرٕ مکلف۔ أکِس صاحبس چھُ اللہ تعالیٰ ہن، صاحبِ خیر ونو تٔمِس، یعنی کورٮ۪ن ہٕنٛز کثرت کٔرمٕژ عطا۔ واریاہ خیر خواہ چھُ، ہر کُنہِ عملہِ اندر، ہر کُنہِ معاونتس اندر چھُ برونٛٹھ برونٛٹھ آسان۔ وۄنۍ گوٚژھ اللہ تعالیٰ یعنی کرُن اولادِ صالح عطا۔ عرشہٕ والہِ آغا ییٚمِس یہِ طمع، أمِس صاحبس ان یہِ طمع جمع۔ عرشہٕ والہِ آغا واریاہ چھِ تِمن ہُنٛد اولاد، اولاد کرُکھ عطا۔ یِمن اولاد کٔرمٕتۍ چھِ تِمن کر حفاظت۔ یتھ بستی کر ہدایت، کورٮ۪ن سانٮ۪ن کر ہدایت، گوٚبرن کر ہدایت، بزرگ تھاو صحیح سالم۔ یِمن کر ایمانٕچ یٲری، دیٖنٕچ یٲری، قرآن سنتٕچ یٲری۔ سانٮ۪ن علماہن کٔرِن اللہ تعالیٰ حفاظت۔ اللہ تعالیٰ کٔرِن یتھ جماعتس سۭتۍ سارنٕے پنٕنۍ حفاظت۔ ربنا تقبل منا إنك أنت السميع العليم.